اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فِفتھ، سبجکٹ کشمیری۔ تہٕ پرو کیٛاہ سا أسۍ آز بیٛاکھ لیسن اکھ، زالُن گیس، ورتاونُک طریٖقہٕ۔ یعنی اگر أسۍ گیس چھِ أسۍ زالان گرِ، گیس تہِ چھِ أسۍ لٔکرِ، آز کل چھِ زیادٕ پَہَن گیسٕے استعمال کران۔ یعنی برٛونٛہہ کالہِ ٲسۍ کران کٲم، ٲسۍ دان زالان، وۄنۍ چھُ دان زالُن ترٛوومُت لُکو، وۄنۍ چھِ أسۍ زالان زیادٕ پَہَن گرَن منٛز گیس۔ مگر یہِ گیس زالنُک حظ، یہِ ورتاونُک حظ چھُ اکھ طریٖقہٕ اکھ۔ اگر أسۍ اَتھ صحیح طریٖقَس پٮ۪ٹھ کَرو نہٕ أسۍ استعمال کینٛہہ، یہِ ہسا بَنہِ سانہِ خٲطرٕ بٲعث بِدعت۔ یعنی خۄشحٲلی، LPG، گھر ویٹھ، گھر گھر ویٹھ، یعنی فرج، VCD، cylinder, regulator, احتیاط، دٲر، آکسیجن، نیٚنٛدٕر۔ یعنی خۄشحٲلی یِنَس سۭتۍ سۭتۍ آیہِ گَرَن منٛز نٔوۍ نٔوۍ چیٖز تہِ سامان، heater, pressure cooker, fridge, radio, TV, VCD، camera بیترِ چیٖز چھِ وۄنۍ پرٛٮ۪تھ گَرَس منٛز نظرِ گژھان۔ یعنی ییٖژاہ اَسہِ ترقی کٔر، وۄنۍ ہسا آیہِ نٔوۍ نٔوۍ چیٖز سانٮ۪ن گَرَن منٛز، ہیٖٹر چلان، پرٛٮ۪شَر کُکَر تہِ چلان، فرج تہِ آسان اَسہِ، مگر یِم ہسا پاورَس پٮ۪ٹھ چھُ، بیٚیہِ ہسا چھُ گیس تہِ، یعنی کیمرا چھُ، یِم ہسا چھُ پاورٕکۍ چیٖز۔ یعنی یِمو چیٖزو سۭتۍ بنیو لُکَن آرام۔ یِمو چیٖز ییٚلہِ بارسَس آے، ایجاد گٔے، پَتہٕ سُہ کوٚر لُکو، لوٗکھ ہسا چھِ آز کران آرامٕچ زندگی بسر۔ دۄہَے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرَس منٛز یِوان، یِم چھِ گھر ویٹھٕکۍ حصہٕ بنان۔ یِم ہسا چھِ گرن منٛز اَسہِ بنیمٕتۍ اکھ، یعنی صحیح، یعنی ضروٗری چیٖز۔ یعنی نوٮ۪ن سامانن منٛز چھُ اکھ اہم سامان زالن گیس۔ یُس یہِ نٔوۍ سامان آیہِ، یِمن منٛز ہسا چھُ اکھ اہم، یُس ضروٗری چھُ، سُہ ہسا چھُ بنیومُت گیس۔ یعنی اَتھ چھُ LPG، English پٲٹھۍ، اُردو پٲٹھۍ چھِ وَنان LPG، English پٲٹھۍ چھِ LPG وَنان۔ یعنی کٲشِر پٲٹھۍ تہِ ٲسۍ وَنان تَتھ، یہِ ہسا یہِ گیس۔ تہٕ زَن گوٚو لِکوِفایڈ پیٹرولیم گیس، مٕتۍ روٗزۍتَن یہِ بڑنٲو یاد۔ یعنی LPG ناو تہِ روزِ، یعنی یِم چھِ LPG، آز چھِ آبشار وٲلۍ۔